جوان ٲسۍزیو یوٗت نہٕ تیوٗت کوٗشِش کران جوانس نِش دوٗر روزنٕچ، تٔمِس جوانس نِش یُس بے حیا آسہِ، بے شرم آسہِ، یُس بے حیٲیی ہٕنٛز کتھ آسہِ کران، بے شرمی ہٕنٛز کتھ آسہِ کران۔ وجہ کیٛاہ چھُ؟ ییٚمہِ ساتہٕ تۄہہِ کانٛہہ کتھ پیٚیِوٕ نا کتھ منٛز، اتھ چھُ بُرٕ اثر گژھان، چھُ بُرٕ اثر گژھان۔ تۄہہِ چھُ پتہٕ تی روزان ذہنس منٛز۔ فرماوان، آدم علیہ السلامن کتھ ترٲو تھپھ؟ اتہِ کیٛاہ روٗد؟ دیٖن تہٕ یِمن دۄن فرمووُن، نیٖرِو واپس۔ یِمو کیٛاہ ووٚن اورٕ؟ فقال إنا أمرنا أن نكون مع الأكل حيث كان، فصارت الثلاثة إلى آدم عليه السلام۔ دیٖنن تہٕ خلقن ووٚن، اے آدم علیہ السلام، اسہِ چھُ خۄداین حُکم کوٚرمُت، تٔتھی روٗزِو ییٚتٮ۪ن عقل آسہِ۔ تٔتھی روٗزِو ییٚتٮ۪ن عقل آسہِ۔ عقل۔ تیٚلہِ دِیِو مےٚ وننہٕ، ییٚمِس نہٕ عقل، تٔمِس نہٕ دیٖن، ییٚمِس نہٕ عقل، تٔمِس نہٕ خلق۔ وۄنۍ کۭژاہ چھِ عقلہِ ہٕنٛز اصلٕچ ضروٗرت؟ کیٛاہ چھِو تُہۍ تٔمِس وَنان، نیلسن منڈیلا؟ نصیٖر، تَلہ تھوٚد وۄتھ۔ کیٛاہ چھُ ناو؟ میلسن۔ تو یار، بہٕ چھُس أمِس سۭتۍ کَتھ کران۔ کیٛاہ؟ نیلسن منڈیلا، یہِ کیٛاہ اوس؟ یہِ کیٛازِ آو جیل بھرنہٕ؟ بیٚہہ وۄنۍ پتھر، تُہۍ کتہِ چھِو تیوٗت پران؟ تۄہہِ چھا توجہ؟ ییٚتہِ چھُوا زوٗن وون؟ ہے، تۄہہِ چھا توجہ؟ یہِ آو جیل بھرنہٕ۔ سزا کیُتھ آو دِنہٕ؟ دوٚپُکھ، أمۍ سٕنٛدِ گرِکۍ تہِ ہٮ۪کن نہٕ أمِس ٹچ کٔرِتھ۔ زِندَے موت، زِندَے موت۔ مگر وٕچھ، یہِ وَنَے بہٕ اَتھ پٮ۪ٹھ، مگر وٕچھ، ییٚلہِ 20 ؤری تٔمۍ کٔڑۍ، کٔژ؟ 20 ؤری درٛاو قٲدٕ منٛزٕ۔ گۄڈٕنِچ کَتھ وَن، سب بیٹھ جاؤ، کوئی نہیں بولے گا، میں خود بولوں گا۔ جیلر دَپان، 20 ؤرین اوس اَکٕے کَتھ کَران یہِ منڈیلا، یہِ اوس دَپان، مجھے کب بولنے کا موقع ملے گا؟ یعنی 20 ؤرین تہِ ہٲر نہٕ تٔمۍ ہمت کینٛہہ۔ أکسٕے کتھِ پٮ۪ٹھ اوس دَپان، مجھے بولنا ہے، بولنا ہے، بولنا ہے۔ ژٕ چھُکھ بوزان مسجد منٛز واز، مسجد منٛز اگر علمٕچ کتھ گژھِ، ژےٚ چھُے گژھان دٮ۪ماغس بار۔ یہِ چھُکھ نہٕ کران کوٗشش سمجھنٕچ۔ پتہٕ چھنہٕ کتھٕے، پتہٕ کیٛاہ کرکھ ژٕ ہمت، پتہٕ کیٛاہ کرکھ ژٕ ارادٕ؟ جوانو، وٕنکیٚس چھُ موقعہٕ، روتلہِ ہُنٛد چھُ وقت، دوٗرِ دوٗرِ پٮ۪ٹھ چھِ أسۍ آمٕتۍ، حالات تہِ ٲسۍ خراب۔ اللہ پاک چھُ وٕچھان تہٕ بوزان۔ ییٚلہِ تٔمۍ توفیٖق دیُت، تیٚلی وٲتۍ أسۍ۔ واز تہِ گوٚو پوٚزُے، بوزُن تہِ گوٚو پوٚزُے۔ اصل گژھِ ازلٕے کھُلُن۔ دَپُس، خۄدایا، یَتھ جماعتس منٛز یُس یُس فرد چھُ وٕنکیٚس، بالخصوٗص جوان مےٚ سان، اَسہِ کر سارنٕے عقل سلیم عطا، بُلند ہمت کر عطا، بُلند ہمت کر عطا۔ ژٕ چھُکھ جوانا مکمل ڈوٚلمُت، گُستٲخی معاف، معٲفی دیٖزِ۔ ژٕ چھُکھ دَپان، میٲنۍ گٲڑۍ، مےٚ گوٚو زِندگی ہُنٛد مقصد حٲصِل۔ مےٚ بنوو کنکریٹ بلڈنگ، مےٚ گوٚو زِندگی ہُنٛد مقصد حٲصِل۔ مےٚ کوٚر نکاح، مےٚ گوٚو زِندگی ہُنٛد مقصد حٲصِل۔ ژٕ کوٗت نادان چھُکھ، ژٕ کیٛازِ چھُکھ پنُن مقام کران پست؟ ژٕ چھُکھا گاڑٮ۪ن خٲطرٕ آمُت بناونہٕ؟ ژٕ چھُکھا مکان خٲطرٕ آمُت بناونہٕ؟ ژٕ چھُکھا آمُت یِمو رٕتیو رٕتیو پلوو خٲطرٕ بناونہٕ؟ ژےٚ چھے نہٕ پتہٕے ژٕ کُس چھُکھ، ژےٚ کۭژاہ ذمہٕ دٲری چھے۔ ژٕ چھُکھ قومُک تقدیٖر۔ اس لیے جوانو، گۄڈٕنِچ اصلاح کتھ، عقل کیٛاہ گژھِ بنٕنۍ؟ ؤنِو بڑِ۔ ییٚمِس نہٕ عقل، تٔمِس نہٕ دیٖن۔ ییٚمِس نہٕ عقل، تٔمِس نہٕ خلق۔ زیادٕ کم گژھن جنتس۔ دوٚیِم چیٖز، کٔژِ لٹہِ ووٚنمو وُنیُک تام، دوٚپمو، ہو دِل نا چھُنہٕ یہِ، ہو دِل نا چھُنہٕ یہِ، ہو دِل نا چھُنہٕ یہِ، ہو دِل نا چھُنہٕ یہِ۔ اورٕ چھِ وَنان، کُس یہِ چھُ غزالی پران، غزالی۔ آز پرہون تھانوی۔ اشرف علی تھانوی ناو، 250 ؤری برونٛٹھ بیٛاکھ تھانوی اوسمُت۔ اَکُے تھانوی کَتہِ چھُ؟ دِل۔ کٔژِ لٹہِ ووٚنمو جوانو، یہِ نا چھُ دِل، یہِ نا چھُ دِل، یہِ نا چھُ دِل۔ دِلا چھُ ژھانٛڈُن۔ دِل چھُ۔ یہِ کیٛاہ چھُنہٕ بِہِتھ ییٚتٮ۪ن یہِ؟ درٛاے نا ہُم جوان؟ یِم درٛاے وۄنۍ۔ یِمن اوس 10 مِنٹ برونٛٹھ دِل درٛامُت۔ وۄنۍ درٛاے یِم، گۄڈٕ درٛاو بادشاہ، ادٕ درٛاو لشکر۔ لشکر چھُ جسم۔ چھُنہ غزالی لیکھان؟ وۄنۍ کتھ گژھِ گژھٕنۍ اصلاح؟ اگر ژےٚ کۄٹھٮ۪ن دگ تہِ کری نا، تہٕ ژےٚ چھُے وٕچھمُت، ییٚلہِ ژٕ ایگزام چھُکھ نا دِوان 3 گنٹن، 3 گنٹن چھُکھ ژٕ لیکھان۔ پتہٕ ییٚلہِ تورٕ چھُکھ نیران، دپان چھُکھ، "ہو، تھکاوٹ چھِ، ہو، اتھس چھُ دگ، دٮ۪ماغ تھوٚک۔" ییٚمہِ ساتہٕ لیکھان چھُکھ، تَمہِ ساتہٕ کیٛازِ چھُکھ نہٕ تھکان؟ سمجھ آوا؟ اگر تۄہہِ جسمس کلہٕ پٮ۪ٹھ کھۄرنٹھس تام سٲرسٕے دگ کرِ نا، ییٚتٮ۪ن راتس تہِ مِلہِ، باسہِ نہٕ، مگر تیٚلہِ ییٚلہِ دِلس قرار آسہِ۔ کتھ؟ یہِ چھِ کِتاب حض، یَتھ چھُ ناو کشاف۔ یہِ چھُنہٕ ہُہ تفسیٖر کشاف کینٛہہ۔ عابد صٲبَس کَرٕ عرض، بیٚیہِ کَرٕ بُخاری صٲبَس عرض۔ اَکہِ دۄہ چھُس بہٕ أکِس جایہِ حضرت پروگرامَس۔ مےٚ کٔرۍ ییٚتہِ مسلہٕ اَکھ زٕ بیان، شورا وورا تُل اورٕ یورٕ، ہُمو کیٛاہ تام، مےٚ تھی نہٕ۔ تہٕ بہٕ درٛاس۔ وۄنۍ چھُ اَتہِ ٹریفک جام، اَتہِ حض کھوٚت بوٚڑ بارٕ علامہ۔ نہ، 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 گۄڈَے چھُس بہٕ یورٕ پَکان تہٕ اَتہِ چھُ بوٚڑ بارٕ علامہ۔ علامٕے یوت نہ، 50-60 لقب ہسا چھِ تٔمِس۔ یُس چھُ، سُہ چھُ، خۄدا کٔرِنَس درجات بُلند، عزت دِنَس زیادٕ زیادٕ۔ یہِ چھُ وَنان یِمَن، ہے، امام زمخشرین، یہِ امام کشافن چھُ لیوٚکھمُت تفسیٖر زمخشری۔ تۄہہِ یِیوٕ نہٕ یہِ سمجھ۔ یہِ چھُ وَنان، امام کشافن چھُ لیوٚکھمُت تفسیٖر زمخشری۔ ییٚلہِ کہِ زَن أمِس اوس وَنُن، امام زمخشرین چھُ لیوٚکھمُت تفسیٖر کشاف۔ تۄہہِ کھٔژوٕ نِندٕر؟ یتھ چھِ ونان کشاف اصطلاحات الفنون۔ یتھ منٛز چھِ اصطلاحات یِم فنس منٛز آمژٕ چھِ، تُہۍ چھِوا ییٚتہِ؟ تِمنٕے وضاحت کٔرِتھ۔ ییٚمہِ سۭتۍ یہِ چھِ نفسٕچ بیان، یہِ چھُ امیُک بیٛاکھ جلد، یہِ حض چھُ پانٛژن ستن جلدن منٛز۔ یہِ چھُ امیُک ترٛیٚیِم جلد۔ وٕچھ سا یہِ کیٛاہ چھُ لیکھان۔ یہِ چھُ مےٚ ہاے لایٹ تھوٚومُت کٔرِتھ، تُہۍ وٕچھِو۔ دپان، احدہما اللحم الصنوبری الشکل۔ دپان، دِل چھِ زٕ۔ دِل کٔژ چھِ؟ یا دِلس چھِ زٕ معنی۔ دپان، اکھ دِل گوٚو یُس صنوبری شکلہِ ہُنٛد دِل چھُ، فزیکل ہارٹ۔ فرماوان، المودع فی الجانب الایسر من الصدر، یہِ چھُ سیٖنس کھوورِ سایڈٕ، یہِ دِل چھُ سیٖنس۔ گُستٲخی معاف، بے ادبی معاف، اگر تۄہہِ بوزُن چھُ، تُہۍ ؤنِو تی۔ تیٚلہِ بوٗزِو ہُشیٲری سان۔ فرماوان، دِل کٔژ چھِ؟ اکھ دِل چھُ صنوبری شکلہِ ہُنٛد، یُس سیٖنس منٛز کمہِ سایڈٕ چھُ؟ فرماوان، وہذا القلب۔ بُتھِ بوٗزِو، بُتھِ بوٗزِو۔ MSc بایا توجہ، MPhil بایا توجہ، سائنس پرن والے بایا توجہ، ٹیچر بایا توجہ، میانہِ جگرا توجہ۔ بہٕ کیٛازِ دِوان نعرٕ حنفی مذہب صوفی مشرب؟ توجہ، بہٕ چھُس نہٕ دِوان کینٛہہ، بہٕ چھُس یہِ تازٕ کران، یہِ چھُ دیُتمُت حضرت امیرن۔ چھُ تۄہہِ مٔشِتھ گوٚمُت؟ یہِ دیُت میٲنۍ بخاری صٲبن تہِ۔ توجہ سان بوٗزِو، فرماوان، یکون للبہائم ایضا بل للمیت ایضا۔ دپان، یُس یہِ گۄڈٕنیُک دِل چھُ، یہِ چھُ داندس تہِ۔ بہٕ چھُس نہٕ ونان، یہِ چھُ لیکھان للبہائم ایضا بل للمیت ایضا۔ دپان، یہِ دِل چھُ ہوٗنِس تہِ، یہِ دِل چھُ کھڑ سہس تہِ۔ تُہۍ چھِو دپان، اسہِ چھُ جسم تازٕ، روے چھُ تازٕ، مےٚ ہیوٗ انسان کُس چھُ؟ ژےٚ نہٕ پتہٕے وُنہِ انسان کتھ ونان۔ یُس یتھ تۄہہِ دِل چھُو نا وُنیُک تام ونان، سُہ چھُ ہوٗنِس تہِ، سُہ چھُ خنزیٖرس تہِ۔ بلکہِ لیکھان یہِ، دپان استغفر اللہ۔ وۄنۍ ووٚنُے مےٚ استغفر اللہ تہٕ اتھ کرو وضاحتٕے۔ تمام فقہاہن گوٚو سوال۔ کمن؟ دوٚپُکھ، اگر ہسا کٲنٛسہِ انسانس ہارٹس آسہِ یوٗت دود یتھ دِلس، یہِ پیٚیہِ دِلٕے نٮ۪بر کڑُن، یہِ ہسا بچہِ تیٚلہِ اگر أمِس لاگو خنزیٖر سُنٛد ہارٹ۔ علماہن دوٚپُکھ، اجازت چھا؟ علماہو دوٚپ، اجازت چھُ۔ تی حض؟ علماہو کیٛاہ دوٚپ؟ کتھ سمجھو، فیاض صٲبس جواب دیٖزِ۔ اگر ایمان اوس ییٚتھۍ دِلس منٛز، أمِس بٮ۪مارس کوٚڑُکھ یہِ دِل نٮ۪بر، اوٚت ژاو خنزیٖر سُنٛد دِل، ایمان کوٚت گوٚو؟ کتھ کٔرِو؟ ایمان کوٚت گوٚو؟ اسی لیے بتانا چاہتا ہوں، جس دل کی بات قرآن کرتا ہے، حدیث، ییٚمہِ دِلٕچ کتھ چھِ کران، وہ دل یہ دل نہیں ہے۔ سُہ دِل چھُنہٕ۔ وٕچھ، کۭژاہ لٹہِ ووت مےٚ ونان، یہِ کٔرِو تُہۍ عام یہِ کتھ۔ ضروٗری چھا شامس دُکان تھرس پٮ۪ٹھ سگریٹ چٮ۪تھ یہِ حض یہِ یوٗٹیوٗب وٕچھُن؟ اگر وۄنۍ 5-10 منٹن دوستس سۭتۍ چھُکھ ژٕ کُنہِ جایہِ کمرس منٛز بِہِتھ، پارکہِ منٛز بِہِتھ، کر سا یِہوٚے کتھ۔ ژٕ مہ ہے میون ناو، دپُس ہے یِتھ پٲٹھۍ چھُ مسلہٕ۔ پتہٕ دپُس ژےٚ چھے یہِ دِل اتھس منٛز آمُت، یِتھے پٲٹھۍ چھُنہ دعوت پکان برونٛٹھ۔ تُہۍ گٔیوا پانہٕ مطمئن؟ فرماوان شیخ علامہ محمد علی بن علی بن محمد التھانوی الحنفی، یہِ چھِ چھپیمٕژ کتاب گستاخی معاف، بیروت لبنان پٮ۪ٹھٕ، لیچھمٕژ چھِ ہندوستانٕچ عٲلمن۔ یِمن گٔے تقریباً 200-300 ؤری دُنیا منٛز درٛٲمتِس۔ یِمے چھِ لیکھان، دپان، بل للمیت ایضا۔ دپان، جوانا، یتھ دِلس تہِ دِل چھُکھ ونان، یہِ دِل چھُ ممتِس تہِ۔ اگر ممتِس تہِ یہِ دِل چھُ، تیٚلہِ کیازِ چھُ سُہ کھڑا؟ امہِ پتہٕ لیکھان، دپان، وثانیہما۔ دپان، یُس دوٚیِم دِل چھُ یِمو دۄیو منٛزٕ، دپان، لطیفۃ، گۄڈنِچی کتھ، سُہ چھُ لطیف، سُہ یی نہٕ اتھس منٛز کِہیٖنۍ۔ سُہ کیٛاہ چھُ؟ ییٚتہِ چھُوا؟ آ، درٛیگام کیو توجہ۔ لطیفۃ ربانیۃ روحانیۃ، سُہ چھُ روحانی لطیف، ربانی لطیف۔ روحانی لطیف، ربانی لطیف۔ ون جوانا، عقل چھا میٚژ کِنہٕ نوٗر؟ ون جوانا، وۄنۍ دِل چھا میٚژ کِنہٕ نوٗر؟ ون جوانا، عقل چھا خوٗن کِنہٕ نوٗر؟ ون جوانا، دِل چھا خوٗن کِنہٕ نوٗر؟ سمجھ آوا؟ بوز، بوز، گستاخی معاف، گستاخی معاف۔ وۄتھ عارف صٲبا تھوٚد ژٕ زٕ وندے۔ امہِ سۭتۍ چھُ گژھان توجہ۔ کر سبحان اللہ۔ تُہۍ نا ییٚمِس کر سبحان اللہ۔ تُہۍ ما کٔرِو؟ کر سا۔ سبحان اللہ۔ پننیو کنو بوٗزیا؟ بوزوٕے نا؟ سُہ کُس انسان چھُ کائناتس منٛز یُس زیٚوِ ونہِ کینٛہہ پتہٕ بوزنس نہٕ پنٕنۍ کن؟ زریو بغٲر تِم چھِ ایٚکسیپشن۔ تی حض؟ ییٚمِس کن یلہٕ آسن، چھا کانٛہہ انسان یُس زیٚوِ ونہِ پانہٕ کینٛہہ پتہٕ بوزِ نہٕ پننیو کنو؟ سُہ چھا کانٛہہ انسان زٔرِس بغٲر یُس زیٚوِ سۭتۍ کرِ پانہٕ کتھ پتہٕ بوزِ نہٕ پننیو کنو؟ چھُنا پرٛٮ۪تھ کانٛہہ انسان یُس پننیو کنو پننہِ زبٲنۍ ہٕنٛز کتھ، زبٲنۍ سۭتۍ کرِ ذکر تہٕ کیٛاہ بوزن؟ زبٲنۍ سۭتۍ کرِ تسبیح تہٕ کیٛاہ بوزن؟ دیٖتو مےٚ شاہ ولایتہٕ سٕنٛدِس یتھ دُعاہس جواب۔ تیٚلہِ اوس نہ شاہ ولایتس نعوذ باللہ من ذالک پننہِ زبانہِ مبارکُک کلام پنٕنۍ گوش بوزنٕے۔ تلہ غور کرکھ نا فیاض صٲبا، شمس فقیرس نِش کُس سِر اوس؟ سۄ چھِ پتہٕ بیٛاکھ کتھ، تٔمۍ چھوٚک۔ سِر کُس اوس تٔمِس نِش؟ سِر اوس کہِ یِہوٚے حدیث بوز۔ دِلٕچ چھِنہ کتھ چلان۔ بہٕ ما ونہٕ گریُک کینٛہہ۔ یہِ چھُ حدیث، وارٕ بوٗزِ۔ المعجم الاوسطس منٛز درج کوٚرمُت امام طبرانین۔ یہِ تہِ بوٗزِ یاد، حدیث چھُنہٕ فیبرِکیٹڈ کینٛہہ۔ البانی لیکھان، شیخ البانی، مجمع الزوائد۔ کیٛاہ؟ کٔژ گٔے؟ اتھ منٛز تہِ چھُ یہِ اوٚنمُت امام ہیثمیَن۔ حضرت علی چھُ اوسمُت دعا کران۔ دعا چھُ اوسمُت کران، سٲری ؤنِو، اللہم، میانہِ خۄدایہِ، افتح، کھول، یلہٕ ترٛاو، مسامع قلبی، میانہِ دِلٕکۍ کن۔ دعا بوٗزِو، وۄنۍ پکہٕ بہٕ برونٛٹھ، تۄہہِ چھُو نہٕ سمجھ یِوان مےٚ کیٛاہ ووٚن۔ کیٛاہ ووٚنُم؟ کتہِ چھی دِلس کن؟ کتہِ چھی کن؟ تۄہہِ منٛز چھا کٲنٛسہِ کن؟ دِلس حض؟ ہے، یتھ دِلس ہا؟ ما چھِ؟ گوٚو نا، یہِ چھُ دِلٕے بدل۔ یہِ چھُ دِلٕے۔ اے شاہِ ولایت، کیازِ کھولِوٕ اللہ پاک تُہنٛدِ دِلہِ مُبارکٕے گوشے نازنیٖن؟ اتھ کیٛاہ حکمت؟ فرماوان شاہِ ولایت، لذکرک، میانہِ خۄدایا، یۄس ذِکِر، یۄس ذِکِر میٲنۍ زُبان نہٕ، یۄس ذِکِر میون دِل چھُ کران، تمی دِلٕکۍ گوش ترٛاوُم یَلہٕ، سۄ ذِکِر تہِ بوزٕ ہا تِمو گوشو۔ بہٕ اوسُس آز برونٛٹھ 4 رٮ۪تھ أکِس مٔتِس نِش۔ کٔژ رٮ۪تھ؟ أمِس حض کران یہِ زور۔ ہے وۄتھ حض، بتہٕ کھےٚ حض۔ ہے وۄتھ حض، ژیر حض گوٚو۔ ہے وۄتھ حض، ہے وۄتھ حض۔ بہٕ ووتُس اچانک۔ یہِ ووت، دوٚپُن، ڈٔلۍمٕتۍ خلق، یِمن پتہ یہِ چھُ آرامس، یِمن ما پتہ یہِ چھُ شاہس سۭتۍ۔ یِمن ما پتہ یہِ چھُ۔ تہِ کیٛاہ گوٚو؟ ییٚمہِ ساتہٕ دِل چھُنہ جٲری گژھان۔ صمد میٖر اوس کران چایہِ دۄبہٕ سیٚکہِ ڈافرٕ أری کش کٲم۔ کران کیٛاہ اوس؟ ہُمن اوس باسان، یہِ چھُ أری کش چلاوان۔ سُہ اوس اتھٕ چلاوان أری کش۔ أنٛدرٕ اوس برابر گژھان، اللہ ہو، اللہ ہو، اللہ ہو۔ وۄنۍ دٔپِو تُہۍ، ژےٚ کیٛازِ کٔرٕتھ صمد میٖرٕنۍ کتھ؟ تہٕ مےٚ کٔر پتہٕ صمد میٖرٕنۍ کتھ، گۄڈٕ کٔر مےٚ شاہِ ولایتہٕ سٕنٛز حدیثٕچ کتھ۔ اگر چھُنہٕ کٲنٛسہِ تیُتھ پیٖرا، بہٕ تہِ پکہس پتہٕ پتہٕ، ناو تیٚلہِ تہِ نو پکس۔ مےٚ چھُنہٕ یہِ ضروٗرتھٕے، مگر پتہٕ پتہٕ پکس نہٕ کینٛہہ۔ کیٛازِ پکس؟ مگر تۄہہِ چھُسو ونان گُستٲخی معاف، اگر چھُو یُتھ پیٖرا ییٚمۍ یِژھ وتھا چھو ہٲومٕژ، تیٚلہِ کٔرۍتو عوامس اپیل، یِمن دیٖتو جوانن زان، یِم تہِ گژھان تٔمسٕے نِش۔ یہِ صُبحس پرُن 10 لٹہِ، شامس پرُن 10 لٹہِ، یہِ چھُ سہل۔ گُستٲخی معاف، بے ادبی معاف، یہِ چھُ سہل۔ مگر اصلاح کتھ ضروٗرت؟ گۄڈٕنیتھ کتھ، پتہٕ کتھ؟ گوٚو دِلس کیٛاہ چھِ؟ دِل کیٛاہ کران؟ سمجھ آوا کِنہٕ نہ؟ تمے ووٚن عاشقن، دوٚپُن، ہو ہو کران، شیر زن چھی گرٛزان، پکان جنگل مٔنٛزۍ۔ جنگلن چھِ آسان سرپھ تہٕ کُنسٕے، تِم نہٕ یارٕ یِوان گرٛنٛزِ۔ گژھتن کانٛہہ کھڑا، کٔرتن اویس قادریس سوال۔ دَپٮ۪س، ژےٚ کیٛازِ پران یہِ شعر؟ بہٕ دِمس جواب، مگر پتہٕ گژھِ نا سُہ درُن تہِ اَسہِ سۭتۍ۔ یہِ چھُ جنگل تہِ الگٕے، یہِ چھُ أنٛدرٕے، یِم چھِ سۄرپھ تہِ أنٛدرٕے تہٕ گُنسہٕ تہِ أنٛدرٕے۔ أمۍ کتھ ووٚن سۄرپھ، کتھ ووٚنُن گُنسہٕ، کتھ ووٚنُن جنگل۔ یہِ چھُ تٔمسٕے پتہ یُس اتھ جنگلس منٛز ژاو۔ نتہٕ مہٕ کر اعتقاد بدنام کینٛہہ۔ یا کر اہل حدیث مولوی صٲبس پٔتۍ کِنۍ اقتدیت بہذا الامام، نتہٕ کر دیوبندی مولوی صٲبس پٔتۍ کِنۍ اقتدیت بہذا الامام، نتہٕ کر جماعت اسلامی مولوی صٲبس پٔتۍ کِنۍ اقتدیت بہذا الامام۔ اگر نہٕ تِمن پٔتۍ کِنۍ اقتدیت بہذا الامام چھُ کرُن، اگر یہِ وتھ چھُکھ ونان شاہ ہمدان سٕنٛز، تیٚلہِ چھے یہِ وتھ یِہوٚے، امہِ بغٲر چھُنہٕ چارٕ کِہیٖنۍ۔ تھاو یاد۔ زبانہِ سۭتۍ مہ ون ہم ہیں نبی کے دیوانے۔ زبانہِ سۭتۍ مہ ون بیڑا پار ہے۔ جوانا، کتھ چھیا سمجھ یِوان؟ تہٕ یہِ کٔمۍ کوٚر دُعا؟ یہِ کوٚر شاہ ولایتن دُعا۔ ارشاد الفحولس منٛز تہِ چھُ یہِ حدیث۔ ارشاد الفحولُک دیُت مےٚ عمداً۔ ارادتاً حوالہٕ، قصداً، یتھ چھِ بقیہ ریفرنسز تہِ۔ اتھ منٛز چھُ حضور صحابیس سیوٚد فرماوان، فرماوان چھُس، استفت قلبک۔ ییٚلہِ تہِ سوال آسی گژھان، ژٕ ٲسۍ زِ فتوا پرٛژھان پننِس دِلس۔ گوٚو، تٔمۍ سُنٛد دِل اوس تتھ مقامس کہِ تٔمِس اوس دِل کتھٕ کران، تٔمِس اوس دِل کلام کران۔ چٲنۍ عقل تہِ رذیل، چون دِل تہِ مردٕ، نفس تہِ امارہ۔ ژےٚ انسان ووٚنُے تہٕ کٔمۍ؟ ژےٚ مسلمان ووٚنُے تہٕ کٔمۍ؟ ژےٚ مومن ووٚنُے تہٕ کٔمۍ؟ یتھ چھُ لل دٮ۪دِ تیٚلی أنٛزرومُت، دوٚپُن، ییٚتہِ چھِ بٹہٕ زیادٕ، مسلمان کم۔ زبٲنۍ سۭتۍ کلمہٕ پرنہٕ سۭتۍ کیٛاہ گوٚو؟ ژےٚ کٔمۍ ووٚنُے انسان؟ جسم چھُ داندس تہِ، جسم چھُ ہاپتس تہِ، جسم چھُ پٔنٛزِس تہِ۔ گژھن کٔژ چیٖز آسٕنۍ؟ گۄڈٕ کیٛاہ؟ پتہٕ کیٛاہ؟ کٔرتنو میون نبی عطا۔ سٲرسٕے جماعتس، سٲرسٕے بستی، تمام مسلمانن۔ مےٚ تہِ کٔرِن عطا، مےٚ تہِ کٔرِن عطا، مےٚ تہِ کٔرِن عطا۔ یِم تُہۍ ؤنِو، أسۍ چھِ جسمہٕ نٮ۪بر کینٛہہ کٲم کران؟ أسۍ کھٮ۪مو جسمہٕ خٲطرٕ، چمو جسمہٕ خٲطرٕ، کرو جسمہٕ خٲطرٕ، پکو جسمہٕ خٲطرٕ، وۄتھو جسمہٕ خٲطرٕ، بیٚہمو جسمہٕ خٲطرٕ، سونٛچو جسمہٕ خٲطرٕ، یہِ سورُے جسم، یہِ سورُے جسم۔ اتھ ؤنِو ژھوٚٹ، شاید سۄچھ صٲبُن، تُہۍ ؤنِو ژھوٚٹ اتھ۔ دوٚپُن، جامہ I سوران، روٗدُکھ نٮ۪تھ نوٚن یے، اصلُک واز نا سوٚن یے زانٛہہ۔ جامہ I سوران مطلب گوٚو جسم تہِ گوٚو وۄنۍ کمزور، وۄنۍ آو بُڑیو، وۄنۍ گوٚو ختم۔ جسمس تہِ گوٚو وۄنۍ فان، مگر روٗدُکھ نٮ۪تھ نوٚن یے۔ وۄنۍ یِمو مایسام کِس ترٛیٚیمِس جمعس، اتھ چھُ روحس لباس تقوا۔ سُے گوٚو روٗدُکھ نٮ۪تھ نوٚن یے۔ نٮ۪تھ نوٚنُے روٗدُکھ۔ أسۍ کرو اختتام within no time۔ مۄختصر۔ أمِس کیٛاہ فرموو حضوٗرو، ژٕ کتھ پرٛژھ؟ تھانوی کیٛاہ لیکھان؟ 250 ؤری برونٛٹھ دپان، یہِ دِل چھُ روحٲنی، نوٗرٲنی، لطیفے ربٲنی۔ پتہٕ کیٛاہ لیکھان بہٕ تہِ؟ دپان، لہما تعلق بالقلب الجسمانی كتعلق الأعراض بالأجسام والأوصاف بالموصوفات وهي حقيقة الإنسان۔ ناراض گٔژھزیو نہٕ بُزرگو جوانو، وٕچھ کیٛاہ ونان۔ یا چھُکھ ژٕ عزت کران محمد یاسین نِس صدرِ، نتہٕ چھُکھ کران محمد یاسین نِس مکانس، نتہٕ چھُکھ کران محمد یاسین نِس ملازمتس، نتہٕ چھُکھ ژٕ عزت کران اویس قادری سٕنٛزِ ٹوپہِ، نتہٕ چھُکھ کران اویس قادری سٕنٛزِ گاڑِ، نتہٕ چھُکھ کران ژٕ علی محمد سٕنٛدِس رۄپے آسنس عزت۔ نا، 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 نا۔ نا، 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 نا۔ نا، میانہِ جوانا، فرماوان، یُس سُہ دِل چھُ، تتھ دِلس چھُ یتھ دِلس سۭتۍ واٹھ۔ تتھ دِلس چھُ یتھ دِلس سۭتۍ واٹھ۔ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ کانٛہہ انسان چھُ عٲلِم، علم چھُ أمِس صفت، پانہٕ چھُ یہِ موصوف۔ یِتھ پٲٹھۍ علم تہٕ عٲلِم چھُنہٕ جُدا کینٛہہ، یِتھے پٲٹھۍ چھُنہٕ سُہ دِل تہٕ یہِ دِل جُدا کینٛہہ، مگر یہِ چھُ جسمٲنی، سُہ چھُ روحٲنی، یہِ چھُ جسمٲنی، سُہ چھُ نوٗرٲنی، یہِ چھُ جسمٲنی، سُہ چھُ لطیفے ربٲنی۔ فرماوان تھانوی، دپان یِتھ پٲٹھۍ صفت تہٕ موصوف چھُ، تِتھے پٲٹھۍ چھُ سُہ دِل تہٕ یہِ دِل۔ بوٗزِو، بوٗزِو، وہی حقیقت الانسان۔ اصلی انسان چھُ تٔتھۍ دِلس ونان۔ اصلی انسان چھِ تمے۔ اگر ژٕ زبٲنۍ سۭتۍ کُنہِ ساتہٕ بے ادبی تہِ کرکھ، موٚت ونی نہٕ کِہیٖنۍ، تٔمِس چھِ آسان أنٛدرِمِس انسانس پٮ۪ٹھ نظر۔ یہِ کُس انسان چھُ؟ تۄہہِ کھٔژوٕ نِندٕر؟ کُنہِ ساتہٕ چھُ کٲنٛسہِ سۭتۍ موٚت کران، مٔتِس سۭتۍ کران کانٛہہ نا، "السلام علیکم، ٹھیٖک چھِو حظ؟" سُہ چھُ دَپان، "ہے، لوٗکے پَٹھے، نیر سا اوکُن۔" کیٛازِ؟ ہُمِس چھُنہٕ آسان أنٛدرٕ تکبر، نفاق، حسد۔ تۄہہِ کھٔژوٕ نِندٕر؟ بوزان چھِوا کتھ؟ قسم خدا کی، یُس یہِ تھانوی صٲبن چھُنا نفسس متعلق لیوٚکھمُت، نفس، یہِ گوٚو دِل۔ بہٕ گوس پانہٕ خۄش۔ بہٕ اوسُس ٲدۍ دوستس أکِس سۭتۍ تعزیتس، عابد صٲبن تہِ وُچھُس بہٕ تمہِ ساتہٕ۔ تٔمِس ووٚن مےٚ گاڑِ منٛز صرف یُتُے، مےٚ دوٚپُس، "یہِ لیکھن تھانوی یِتھ پٲٹھۍ، یہِ لیکھن یِتھ پٲٹھۍ۔" وُنہِ بوٗزِو نہٕ تُہۍ نفسس پٮ۪ٹھ۔ از یِیوٕ تۄہہِ سمجھ میٲنۍ اصل کتھ۔ مۄخصر نہٕ یوٗت روٗد بیان کرنہٕ، کیٛاہ کرو؟ فرمون، "وهذا هو المراد۔" وۄنۍ ما اوس یہِ اویس قادری ونان؟ وۄنۍ ما اوس یہِ درٛیگامُک اویس قادری ونان؟ وۄنۍ ما چھُ یہِ شمس فقیٖرنٕے یوت ووٚنمُت؟ فرمون، "وهذا هو المراد من القلب حيث وقع في القرآن۔" فرمان، قرآن مجیدس منٛز ییٚتٮ۪ن ییٚتٮ۪ن دِل آو، تتٮ۪ن چھُنہٕ جسمٲنی دِل مُراد کینٛہہ، تتٮ۪ن چھُ روحٲنی دِل مُراد۔ تتٮ۪ن کُس مُراد؟ تلہ کرُس تھپھ، بہٕ وٕچھِ ہا۔ کانٛہہ مردہ ہے ووٚن مےٚ کانٛہہ سکالرا، تلہ کٔرِوس تھپھ۔ کرتس تھپھ۔ تُل بوٗٹ ملان۔ معٲفی دیٖزِ مےٚ، ناراض گٔژھۍ زِ نہٕ۔ پتہٕ چھُکھ 20 وُہٕرۍ نیران تورٕ، دپان چھُکھ، "مےٚ حظ گٔے 20 ؤری ضایع۔" یِتھ پٲٹھۍ ہُمۍ ووٚن اوترٕ، "مےٚ حظ گٔے 18 ؤری ضایع۔" خطا چھُے پانس۔ خطا چھُے پانس۔ خطا چھُے پانس۔ بوٗٹھ تُلنٕچ چھَنہٕ ضروٗرت۔ پانس چھِ کَمِچ ضروٗرت؟ اصلاح کرنٕچ۔ بہٕ چھُس حٲران حظ گژھان، حٲران۔ صحابن ہُنٛد یوٗت تُہۍ پٔرِو نا، تُہۍ وٕچھِو نہٕ کُنہِ جایہِ صحابن کیٛاہ اوس یہِ مقصد، اَسہِ گوٚژھ کانٛہہ فالو کرُن، اَسہِ گوٚژھ کانٛہہ فالو کرُن۔ نہ، تِمن اوس مقصد بس اصلاح۔ پکناو سا برونٛٹھ، مےٚ تہِ گوٚژھ گژھُن، ییٚمِس تہِ وَنو یہِ تہِ کرِ پانس، ہُمِس تہِ وَنو یہِ تہِ کرِ پانس، ییٚمِس تہِ وَنو یہِ تہِ کرِ پانس، پکناو سا برونٛٹھ۔ آز چھُ آسان لڑکس کِتابہِ ہُنٛد ورُق پھِرنَے۔ یہِ چھُ لگاوان فیس بُکس، کیٛاہ سا زِ مےٚ گژھِ پھلٲنۍ فالو کرُن، مےٚ گژھن جوان فالو کرٕنۍ۔ ہتا یارٕ، کھیو کتھ، فالو چھُ اکٕے ذات، اولہٕ پٮ۪ٹھ ٲخرس تام۔ ابتدا پٮ۪ٹھٕ، سُہ گوٚو جناب محمد رسول اللہ۔ تِمنٕے یوت چھُ اَسہِ فالو کرُن، بس۔ لقد كان لكم في رسول الله أسوة، ما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا۔ فالو کرُن۔ گوٚو قرآنس منٛز کمہِ دِلٕچ ذِکِر؟ ؤنِو۔ سمجھ آوا؟ یہِ چھُنہٕ وۄنۍ أمی یوت لیوٚکھمُت، تہٕ غزالی چھُ مےٚ اوٚنمُت تۄہہِ اَمہِ سببہٕ۔ ہے، غزالی سُنٛد بوے اوس زَن شاہ صٲبَس ہیٚرمیو پیٖرو منٛز اَکھ پیٖر۔ ژےٚ چھُنا زَن شاہ صٲبُن نسب نامہٕ پوٚرمُتُے، روحٲنی نسب نامہٕ؟ علمدارس چھُ امام غزالی سُنٛد بوے احمد غزالی روحٲنی مُرشِدو منٛز ہیٚرٕ یِوان ٹاپس اکھ مُرشِد۔ ییٚتہِ چھُوا احمد غزالی، امام غزالی سُنٛد بوے۔ امام غزالی، اگر امام غزالی یَس تُہۍ کلمات سوٗزِو نا، کلمات، کانٛہہ کھیٚیِوُن غریٖب وغیرہ، 40 دۄہن پٔرِو أمۍ سٕنٛز کِتاب وغیرہ، ٹچ کٔرِو، بیٚیہِ کٔرِو تھوڑا عمل تہِ، غزالی ییٖوٕ برونٛٹھ کُن۔ مےٚ چھُنہٕ آمُت۔ البتہ علماء چھِنا لیکھان، چھِنا علماء بوزان چھُ علماءن نِش، غزالی چھُ اکدم یِوان۔ غزالی چھُ، پِنڈک چھُ آسان أمِس کرنَے، غزالی چھُ کھڑا گژھان۔ چھُس دِوان تسلیہ، دَپان چھُس، ژٕ چھُکھ ییٚتٮ۪ن ہُتھ مٕتہِ تھپھ، اَتھ لگہِ ٹایم، اوٚتَن تہِ واتَکھ۔ امی غزالین لیٚچھ کِتاب المنقذ من الضلال۔ دوٚپُن، بہٕ کِتھ پٲٹھۍ درٛاوُس انہِ گٹہِ منٛزٕ نٮ۪بر گاشس کُن؟ 22 وُہُر اوس بغداد چہِ یونیورسٹی منٛز وائس چانسلر۔ کُس؟ وائس چانسلر 22 وُہُر امام غزالی بغدادس منٛز۔ 22 وُہُر۔ ییٚلہِ کِتاب لٲجِن پرٕنۍ، دوٚپُن، نہ، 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 بہٕ چھُس یِمن دھوکہٕ دِوان۔ دوٚپُن، بہٕ چھُس یِمن لفظ کران نقل، حقیٖقت چھُنہٕ مےٚ پانس تہِ پتہ۔ اتہِ ووٚتھ تہٕ درٛاو۔ مسجد اقصاہس منٛز چھُ پٮ۪ٹھ کنہِ کمرٕ، ہیر چھِ کھژوٕنۍ۔ پانٛژن وقتن چھُ بۄن وسان۔ کٔژن وقتن؟ کُس؟ پانٛژن وقتن چھُ امام غزالی بۄن وسان۔ باقٕے چھُ 10 ؤرین بیہوان امام غزالی یِتھ پٲٹھۍ۔ کٔژن؟ ییٚلہِ غزالی رحمہ اللہ لیوٚکھ، بہٕ کِتھ پٲٹھۍ آوُس پتہٕ گاشس کُن، مےٚ کِتھ پٲٹھۍ تٔر حقیٖقت فِکرِ، یِتھ پٲٹھۍ ملا علی قاری لیکھان شرح الفقہ الاکبر کِس خطبۃ الکتابس منٛز، دپان، اگر غزالیس بغٲر بیٚیہِ کانٛہہ کرِ ہا فلاسفی ہٕنٛز مخالفت، توتہِ ٲس کتھا۔ دپان، غزالی چھُ فلاسفی ہٕنٛدِس انتہاس پٮ۪ٹھ ووتمُت، انتہا پٮ۪ٹھ واپس تہِ چھُ دپان غزالی، یہِ فلسفہٕ آیو بناونہٕ خۄداے ژھانڈنہٕ خٲطرٕ، مگر اتہِ چھُنہٕ اتھ رزِ یِوان اند اتھِ کینٛہہ، اتہِ چھُ ڈِلے گژھان انسان، اتہِ چھُنہٕ اندے یِوان اتھِ۔ اس لیے ہسا آوُس بہٕ اورٕ واپس۔ فلسفہٕ تہِ پوٚرُن، منطق تہِ پوٚرُن، تمام علوم پٔرِن، وائس چانسلر تہِ بنیو 22 وُہُر۔ دوٚپُن، نہ۔ پتہٕ لیوٚکھُن المنقذ من الضلالس منٛز، دوٚپُن، نہ ہیٚچھنووُس ملو، نہ ہیٚچھنووُس مولویو، نہ ہیٚچھنووُس لیکھن والیو، نہ پرن والیو، نہ بوزناون والیو، نہ پرناون والیو، ہیٚچھناون والیو کٲنٛسے نہٕ۔ ادٕ کیٛاہ؟ دپان، ییٚلہِ صوفیاء کرامن نِش گوس، گۄڈنِکے دۄہ کوٚر مےٚ فرشتن سۭتۍ ملاقات۔ ییٚتہِ چھُوا؟ وٕچھِو، تۄہہِ چھُوا غرض علم کِنہٕ ہدایت؟ تۄہہِ چھُوا غرض ہدایت کِنہٕ خۄدا؟ تۄہہِ چھُوا غرض علم کِنہٕ ہدایت؟ تۄہہِ چھُوا غرض ہدایت کِنہٕ خۄدا؟ تھٲیزیو کتھ یاد۔ اتھ پٮ۪ٹھ تہِ گژھِ تعلق، ییٚلہِ تُہۍ پگاہ یہِ کٔرِو نا اپلوڈ، یہِ تہِ امہِ سۭتۍ تہِ ڈلن واریاہ۔ یہِ کیٛاہ ونان، تۄہہِ چھُوا علم ضوٚرتھ کِنہٕ ہدایت؟ ہدایت کِنہٕ خۄدا؟ تۄہہِ کھٔژوٕ نِندٕر۔ اصل کُس لبُن؟ اصل کُس پہچانُن؟ علم ٲسِتھ آوُس نہٕ پہچان، لوٚگُس کتھ؟ نمٲزۍ ٲسِتھ آوُس نہٕ پہچان، لوٚگُس کتھ؟ حٲج ٲسِتھ آوُس نہٕ پہچان، لوٚگُس کتھ؟ اس لیے گژھِ گۄڈے ترٛاوٕنۍ کٲنٛسہِ صوٗفِس دامنس تھپھ۔ مقصود وسیلہٕ چھُنا یِہوٚے؟ سمجھ آوا کِنہٕ نہ؟ بُتھِ بوٗزِو۔ کوٚت وٲتۍ أسۍ؟ غزالین چھُ برابر لیوٚکھمُت یہِ حض، مےٚ چھِ اَکٕے کَتھ وَنٕنۍ أمۍ سٕنٛز۔ طارق احمد لون صٲبس چھُ مرشد معراج صٲب۔ معراج صٲبُن سرِ مُبارکہٕ پٮ۪ٹھ پایہِ مُبارکس تام چھُ یہِ وٕچھان جسم۔ ییٚمِس یہِ عٲرف چھُ ونان، سُہ چھُنہٕ أمِس خوابس منٛز تہِ آمُت وُنہِ۔ مثال حض، طارق احمد لون صٲب چھُ مےٚ دوس۔ أمۍ سٕنٛز مثال دِژٕم اَمہِ حسابہٕ تۄہہِ یی سمجھ، تۄہہِ ترِ فِکرِ۔ معراج صٲب چھُ ڈسٹرکٹ بڈگٲمِس وَنہِ، مگر غزالی لیکھان۔ دپان، ہی حقیقت الانسان، یِہوٚے دِل چھُ اصلی انسان، انسان سٕنٛز حقیقت۔ دپان، وہو المدرک العالم العارف من الانسان۔ دپان، یُس ادراک چھُ کران، یُس عٲلم چھُ بنان، یُس عٲرف چھُ بنان، ییٚمِس پچھان چھِ گژھان، یُس عٲرف چھُ آسان، سُہ چھُنہٕ یہِ جسم کینٛہہ، سُہ عٲرف تہِ چھُ یِہوٚے دِل آسان۔ عٲلم تہِ چھُ یِہوٚے دِل آسان، عٲرف تہِ چھُ یِہوٚے دِل آسان۔ کیٛاہ ووٚن میٲنۍ پیٖرن؟ دِل چھُے گاڈ تہٕ حکیمو تھاوُن ذِکرِ ہُنٛد پوٗنٛدِس لَسہِ یوت توے۔ وۄنۍ کُس عٲلِم؟ عٲرِف کُس؟ مےٚ کیٛاہ حظ پوٚر راتھ نہٕ کینٛہہ، یا بہٕ وٕچھو، اگر یہِ سُے جلد اوسوٕ، بہٕ کرو بیان۔ نہ، یہِ چھُ کتاب الحلال والحرام۔ مےٚ پوٚر غزالی سٕنٛدِس احیاہس منٛزٕے، اتھ چھُ تخریج تہِ حظ عراقی سٕنٛز۔ تۄہہِ چھا توجہ؟ مےٚ پوٚر اتھ منٛز، یہِ نہٕ موضوع حدیث کینٛہہ، یہِ نہٕ من گھڑت کینٛہہ۔ حدیث کیٛاہ پوٚر مےٚ؟ گۄڈٕ تقویٰ، گۄڈٕ ایمان، تقویٰ، سورُے۔ پتہٕ فرموون حضور لاسٹس، فرموون امیُک پھل چھُ علم۔ لاسٹس پھل۔ أسۍ دپان علم گوٚو گۄڈٕ، گوٚو یہِ چھُ کُس تام علم۔ وۄنۍ کُس علم چھُ؟ اقرأ وربک الاکرم۔ اگر ژےٚ 18,000 عالمن ہٕنٛز زان آسی، ژٕ چھُکھا عٲلِم؟ اگر ژےٚ اولہٕ پٮ۪ٹھ ٲخرس تام پرٛٮ۪تھ کُنِچ زان آسہِ، ژٕ چھُکھا عٲلِم؟ اگر ژےٚ خۄداے سٕنٛز رژھا زان آسہِ، ژٕ چھُکھ عٲلِم۔ سُے علم چھُ پھوٗٹان تس سٕنٛز زان دِلس منٛز۔ یہِ چھُنا برونٛہہ برونٛہہ پکان۔ سمجھ آوا؟ وۄنۍ کتھ اصلاح؟ گۄڈٕ کتھ؟ پتہٕ کتھ؟ ترٛیٚیِم کیٛاہ گوٚو؟ گُستٲخی معاف، تُہُنٛد چھُ روزان ہمیشہِ بقایا تھٕے یوت۔ بہٕ چھُس ابتدا کران تعریف کمن کمن چیٖزن چھِ اصلاح۔ ادٕ چھُ مےٚ کرُن پتہٕ بیان۔ پتہٕ اوس مےٚ ادٕ لاسٹس تۄہہِ از پانٛژھ تفسیٖر کرٕنۍ بیان۔ بدکار، گۄناہ گار، کٲفِر، مُشرِک، مُنافِق، لعین، بے ادب، ژوٗر، ڈاکوٗ۔ یہِ دِمہٕ ہا بہٕ پانٛژو تفسیٖرو سۭتۍ ثٲبِت کٔرِتھ، پرٛٮ۪تھ کٲنٛسہِ چھِ نبی سٕنٛز رحمت۔ بہٕ کُس گوس ییٚمِس ونن وول ژٕ چھُکھ کٲفِر؟ بہٕ کُس گوس ییٚمِس ونن وول ژٕ چھُکھ رحمت منٛز نٮ۪بر؟ ژےٚ کیٛازِ سا پوٚرُتھ شیخ البٲنیس رحمت اللہ علیہ؟ بہٕ زن پرس نہٕ، تٔمِس ہے نبی سٕنٛز رحمت پانے۔ پوٚرمُت کیٛاہ چھُے ژےٚ؟ مےٚ سۭتۍ کر کتھ۔ أنٛدرٕ کنہِ دپان، ژٕ حظ چھُکھ، بہٕ چھُسے 110% ژےٚ سۭتۍ۔ کٔژ؟ نیٚبرٕ کنہِ دپان، أمۍ کوٚر نا رجوع۔ تتٮ۪ن دپان، ژےٚ کٔرٕتھ عقیٖدٕچ کتھ۔ یہِ چھُسا ژٕ سمجھاوان بہٕ؟ گُستٲخی معاف، ژٕ چھُکھ نا پتہٕ یہِ۔ ییٚتہِ چھُوا کِنہٕ نہ؟ یِیِو اورٕ واپس۔ واپس یِیِو اورٕ۔ پانٛژھ تفسیٖر نہٕ، بہٕ ہٮ۪کہٕ 70 تفسیٖر اَتھ پٮ۪ٹھ تُلِتھ۔ کٔژ؟ کٲفرس تہِ چھِ نبی سٕنٛز رحمت۔ ژٕ کِتھ پٲٹھۍ چھُکھ نبی سٕنٛز رحمت تنگ کران؟ الو کے پٹھے۔ ظٲلِمہٕ، ژٕ کِتھ پٲٹھۍ کران نبی سٕنٛز رحمت تنگ؟ وما ارسلناک الا رحمۃ للعالمین کیٛاہ گوٚو؟ کٔرِو سٲری کیمرہ اَکہِ لَٹہِ بنٛد، کٔرِو سٲری کیمرہ بنٛد، بہٕ وَنو کَتھ۔